بلالن پجاو تکبیر رضی اللہ تعالیٰ عنہ۔ تکبیر تحریمہ کوٚر محمد رسول اللہ۔ گُلۍ زٕ گٔنٛڈِکھ، دستِ مبارک گٔنٛڈِکھ۔ پٔتۍ کِنۍ آسہٕ آسان مستورات۔ کۄم آسہٕ آسان؟ پایرٕچ مسجد منٛز چھُنہٕ اجازت، مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ مسجد منٛز چھُ۔ کتھ چھا فکرِ تران؟ ضروٗری نہٕ کینٛہہ، مگر اجازت۔ لٲزمی نہٕ کینٛہہ، مگر اجازت۔ از گوٚژھ آسُن ضروٗری۔ کیازِ؟ از چھنہٕ گرن منٛز تربیت۔ جمعہ تہِ تھووُکھ کمن ہٕنٛدِ خٲطرٕ؟ دٔپِو مردن ہٕنٛدِ خٲطرٕ۔ مستوراتن ہٕنٛدِ خٲطرٕ ما چھُ گامن منٛز انتظام؟ چھا؟ تِمن گوٚو یِہوٚے انتظامہ، وٲر، کِچن، گنڈٕ ژیوٚٹ، مُجہِ ژیوٚٹ، یکھٕنۍ، رِستہٕ، کباب، دۄہس دۄیہِ ژورِ لٹہِ کِچنس صفٲیی۔ تِم گٔے أتھۍ پٮ۪ٹھ تھاونہِ، تِمن گژھِ نہٕ دیٖن ہیٚچھناوُن۔ صُبحن آسٮ۪کھ پننہِ عملہِ سۭتۍ جنتس تہٕ خاندارِنۍ گژھی کھڑا، پایرِ کِس مُسلمانس، پُلوامہِ کِس مُسلمانس۔ دَپٮ۪س، پروردگارا، یہِ چھُ انصافُک دۄہ۔ أمِس دَپ تہٕ، ژٕ اوسُکھ شامن تہِ گژھان اجتماعس، بیٚیہِ اوسُکھ جمعہ دۄہ تہِ بوزان، میانہِ خٲطرٕ کوٚرتھا انتظامہ؟ کوٚرمُت چھا؟ تِہنٛدِ خٲطرٕ گوٚو مٲنٛزِ رٲژ ہُنٛد انتظام۔ تُمبکھ نٲر سرینگرٕ پٮ۪ٹھ۔ تُمبکھ نٲر کتہِ یِوان اننہٕ؟ سرینگرٕ پٮ۪ٹھ۔ کالے چھُ وۄتھان تھوٚد۔ ٹھس چھُ لگان کھۄفتن پٔرِتھ۔ یہِ ٹھس کر چھُ مۄکلان؟ صُبحن 8 بجہِ۔ نہ کھۄفتن، نہ فجر، نہ تہجد۔ تِمن چھِ صرف تُمبکھ نٲر، تِمن گوٚو صرف ونوُن، تِمن گوٚو صرف یِہوٚے غیبت، تِمن گٔے صرف وناونی، تِمن چھُنہٕ قرآنس تہٕ حدیثس سۭتۍ تعلق زن تہِ کِہِنۍ۔ مگر خطا چھُے ژےٚ تہٕ، خطا چھُ ژےٚ تہٕ۔ یِم عرب آسن گٔمٕتۍ تہٕ واتنٲیِن یتھ سٲرسٕے جماعتس پروردگار۔ تتہِ ٲس آسان دۄد چاوناون واجِنۍ موج، از نہٕ۔ در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم اوس ممبر شریفس کُن انان قدمِ مبارک۔ حجرے مبارک منٛز اوس آسان ارادے مبارک۔ از پرناو بہٕ زیٖٹھ نماز۔ کیٛاہ نماز؟ زیٖٹھ نماز کُس اوس پرناوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ از پرناو بہٕ زیٖٹھ نماز۔ بلالن پجاو تکبیر رضی اللہ تعالیٰ۔ تکبیر تحریمہ کوٚر محمد رسول اللہ۔ گُلۍ زٕ گٔنٛڈِکھ، دستِ مبارک گٔنٛڈِکھ۔ پٔتۍ کِنۍ آسہٕ آسان مستورات۔ کۄم آسہٕ آسان؟ پایرٕچ مسجد منٛز چھُنہٕ اجازت، مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ مسجد منٛز چھُ۔ کتھ چھا فکرِ تران؟ ضروٗری نہٕ کینٛہہ، مگر اجازت۔ لٲزمی نہٕ کینٛہہ، مگر اجازت۔ از گوٚژھ آسُن ضروٗری۔ کیازِ؟ از چھنہٕ گرن منٛز تربیت۔ یِہنٛدِ خٲطرٕ گوٚژھ درسگاہ آسُن، یِہنٛدِ خٲطرٕ گوٚژھ مسجد منٛز آسُن انتظام۔ شامن اوس پایرٕ اجتماع، یِم تہِ گژھٕ آسنہِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، بہٕ آس جنتٕکۍ مناظر تہِ وٕچھِتھ تہٕ جہنمٕکۍ تہِ۔ ییٚلہِ مےٚ جہنمس کُن ترٲو نظرا، اتہِ وٕچھ مےٚ مستورات زیادٕ۔ کتھ منٛز؟ کتھ منٛز؟ جہنمس منٛز۔ یکدم ؤژھ خاتوٗن اکھ تھوٚد۔ اسہِ کیٛاہ حض قصوٗر چھُ یا رسول اللہ؟ تِم آسہٕ برابر نماز پرن واجنہِ، تِم آسہٕ برابر روزٕ تھاون واجنہِ، تِم آسہٕ برابر حج کرن واجنہِ، تِم آسہٕ برابر زکوٰۃ دِنہٕ واجنہِ، تِم آسہٕ برابر ذکر کرن واجنہِ۔ اگر بہٕ اُکُن گژھٕ، تیٚلہِ لگہِ واریاہ وقت۔ تِم کوٗتاہ عبادت کرن واجنہِ آسہٕ۔ رسول اللہ صلی اللہ علیہ وسلم درٛاو مسجد منٛز نماز پرنہٕ خٲطرٕ۔ اکھ گرٕ واجِنۍ ٲس، تٔمِس اوس ناو جویریہ۔ تٔمۍ تہِ بِچھٲو جے نماز۔ کیٛاہ آسہِ ہے جے نماز تَمہِ ساتہٕ؟ رسول اللہ صلی اللہ علیہ وسلم آیہِ اشراق پٔرِتھ۔ موج ٲس تہجد نمازِ پٮ۪ٹھ اشراقس تام جے نماز پٮ۪ٹھٕے۔ تہجد نمازِ پٮ۪ٹھ اشراقس تام۔ کتھنس؟ اورُن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، ژٕ چھکھ تنہٕ پٮ۪ٹھ أتھی؟ اہن حض یا رسول اللہ۔ فرموس، ٹھیٖکھٕے گوٚو، تہٕ مگر بہٕ ییٚلہِ ژےٚ نِش درٛاس، مےٚ پٔرۍ کینٛہہ کلمات ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ اگر ژٕ تہِ پرِہیکھ، یوٗتاہ چانہِ بیہنہٕ پٮ۪ٹھ وٕنیُک تام ییٚتھٮ۪نس بیہنس چھُ اجر و ثواب، تیوٗتاہ چھُ تِمن ژورن کلماتن اجر و ثواب۔ یہِ ٲس حریٖص موج، أمۍ دوٚپ، مےٚ ہیٚچھنٲیِو تِم ژور کلمات۔ کیٛاہ؟ سٲنۍ کوٗر تہِ چھِ کھولان موبایل، از کیٛاہ چھُ نوٚو سٹایل رننُک۔ یہِ چھِ ہیٚچھان یَتھ منٛز، اَتھ چھِ وَنان ہوم ساینس۔ کیٛاہ چھِس وَنان؟ مےٚ چھُ پوٚرمُت یہِ، بہٕ اوسُس نٮ۪برٕ پران کینٛژس ٹایمس۔ ہوم ساینسس منٛز چھِ ہاوان گرِ کۄس ژیوٚٹ چھُ بناوُن، گرِ کُس ڈِش چھُ بناوُن۔ یہِ چھُ ہوم ساینس پران کتھ پٮ۪ٹھ؟ نٔو نٔو ورایٹی، کۄکرس کۄس نٔو ورایٹی چھِ، رِستن کۄس نٔو ورایٹی چھِ۔ کٲشُر قوم چھُ تیوٗتاہ کھٮ۪نس منٛز، آز چھِ دپان پبلک پلیسن پٮ۪ٹھ تھٲیِو کیٛاہ؟ ماسک۔ کیٛاہ تھٲیِو؟ کیٛازِ کورونا وایرس چھُنہٕ بیٚیہِ ہیوٚتمُت بڑُن، رۄب دِیِن امہِ طاعوٗن نِش نجات۔ مگر کٲشُر چھُ تیُتھ کھٮ۪نس منٛز، ییٚمۍ بنوو وازس منٛز، وازٕ بایو بنوو اکھ رِستہٕ، کورونا رِستہٕ۔ کیٛاہ بنووُن؟ کورونا رِستہٕ چھُ درٛامُت آز نوٚو۔ یہِ چھُ تیُتھ قوم کھٮ۪نس اندر۔ اتھ گژھِ کھٮ۪ن چٮ۪نا آسُن۔ دوٚپُن، مےٚ تہِ ؤنِو تِم ژور کلمہ۔ دوٚپُس، پَر سبحان اللہ، سبحان اللہ وبحمدہ، عدد خلقہ، ورضا نفسہ، وزنة عرشہ، ومداد کلماتہ۔ یۄس موج بوزان آسہِ، سۄ تہِ تھاوِ یاد۔ یۄس کوٗر بوزان آسہِ، گوٚبٕرۍ تہِ تھاوٮ۪ن یاد۔ فجر پٔرِتھ ترٛیٚیہِ لٹہِ، مغرب پٔرِتھ سبحان اللہ وبحمدہ عدد خلقہ وزنة عرشہ ومداد کلماتہ۔ کٔژِ لٹہِ پرُن؟ یہِ کُس ہیٚچھناوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔